یہِ پزِ یِمن کورٮ۪ن سونٛچُن، یہِ پزِ یِمن أزچٮ۪ن لڑکِیَن سونٛچُن، یِم پننٮ۪ن خاندارن چھِ پننٮ۪ن مالٮ۪ن نِش کران جُدا۔ یۄس گرواجن یتھ پٮ۪ٹھ گژھِ آمادٕ پننِس خاندارس دپہِ، یہِ مول کیٛاہ چھُے، یہِ موج کیٛاہ چھے؟ بہٕ چھُسس دپان، میٲنۍ بیٚنی غلط چھےٚ کران، میٲنۍ کوٗری غلط چھےٚ کران، ژٕ چھکھ حدیثس کران ادلہِ بدل۔ نہ، نہ، أمِس ون، گۄڈٕ چھے ژےٚ خدمت کٔمۍ سٕنٛز کرٕنۍ؟ متعلق فرمو جناب حضرت رسول الاولاک صلی اللہ علیہ وسلم، فرموک، النکاح من سنتی، فرموک، نکاح چھُ میون سنت۔ فمن رغب عن سنتی، ییٚمۍ امہِ سنت نِش بُتھ پھیُر، اعراض کوٚر، ییٚمۍ اتھ انکار کوٚر، طاقت ٲسِتھ کوٚرُن نہٕ نکاح، فاینانشلی تہٕ فزیکلی اوس یہِ فٹ، مگر نکاح کوٚرُن نہٕ کینٛہہ۔ فرمووُکھ، فلیس منی، یہِ انسان چھُنہٕ اسہِ منٛز، یہِ امتی چھُنہٕ تیٚلہِ اسہِ منٛز کینٛہہ۔ ییٚمِس نہٕ پننِس نفسس پٮ۪ٹھ کنٹرول گژھِ، یُس نہٕ پنُن نفس کنٹرول کرِ، گۄناہن پٮ۪ٹھ روزِ گۄناہ کران، بے حیٲیی پٮ۪ٹھ روزِ بے حیٲیی کران، بہرا روی پٮ۪ٹھ روزِ بہرا روی کران، مگر نکاح کرِ نہٕ کینٛہہ۔ گۄناہ کرُن گژھِ أمِس خۄش، بے حیٲیی کرٕنۍ گژھِ أمِس خۄش، لیکن نکاح نہیں کرے گا۔ فرمووُکھ، یہِ انسان چھُنہٕ تیٚلہِ اسہِ منٛز کینٛہہ، یہِ انسان چھُنہٕ تیٚلہِ امت منٛز کینٛہہ۔ تیٚلہِ کیٛاہ کرو یا رسول اللہ صلی اللہ علیہ وسلم؟ حضور علیہ الصلوۃ والسلامو کوٚر بیان، فرمووُکھ، یا معشر الشباب، اے جوانو، من استطاع منکم الباء، ییٚمِس تۄہہِ منٛز استطاعت آسہِ نکاح کرنُک، ییٚمِس تۄہہِ منٛز طاقت آسہِ خاندر کرنُک، ییٚمِس تۄہہِ منٛز ازدوٲجی زندگی گُزارنُک طاقت آسہِ، فرمو حضور علیہ الصلوۃ والسلامو، فلیتزوج، سُہ کٔرِو نکاح۔ یا رسول اللہ صلی اللہ علیہ وسلم، نکاح کرنہٕ سۭتۍ کیٛاہ گژھِ؟ حضور علیہ السلامو کوٚر بیان، دوٚپُن، پہلا چیٖز یُس ژےٚ نکاح کرنہٕ سۭتۍ میلی، سُہ گوٚو یہِ، چانہِ أچھ گژھن پاک۔ سبحان اللہ۔ نکاح کرنہٕ سۭتۍ چھِ انسان سٕنٛز چشم کیٛاہ گژھان؟ گویا وۄنۍ کرِ نہٕ یہِ گۄناہ نمو چشمو۔ نکاح کرنہٕ سۭتۍ چھُ انسانس گۄڈٕنیُک چیٖز، سُہ گوٚو یہِ، أہنٛز چشمہٕ چھِ بنان پاک۔ یہِ فرمو جناب محمد رسول اللہ۔ گوٚو گۄڈٕنیُک ایڈوانٹیج اور گۄڈٕنیُک فٲیدٕ چھُ نکاحس دُنیاہس اندر یہِ، تاکہِ ژٕ گژھکھ نہٕ گۄناہن قریب کینٛہہ، تاکہِ ژٕ گژھکھ نہٕ بے حیٲیی قریب کینٛہہ، تاکہِ ژٕ گژھکھ نہٕ بہرا روی قریب کینٛہہ۔ تو اس غرض سے آپ کو نکاح کی دعوت دی جاتی ہے اور نکاح کرنُک چھُ ژےٚ حکم یِوان دِنہٕ، تاکہِ ژٕ کر نکاح، گۄناہن گژھِ قلع قمع، بے حیٲیی گژھِ قلع قمع۔ گۄڈٕنیُک چیٖز۔ دوٚیِم چیٖز فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، دوٚیِم چیٖز چھُ یہِ، تاکہِ چٲنۍ شرم گاہ روزِ محفوظ۔ اللہ۔ یِم چھِ زٕ چیٖز تِم، یِمو سۭتۍ انسان گۄناہن چھُ قریب گژھان۔ چشمو ییٚلہِ یہِ کانٛہہ بدکٲری وٕچھِ، یہِ گژھِ گۄناہس قریب۔ گۄناہ کٲری چھِ سٹارٹ گژھان انسان سٕنٛزِ أچھ پٮ۪ٹھ۔ گویا ییٚلہِ یہِ أچھ گژھِ کنٹرول، ییٚلہِ یہِ أچھ روزِ کنٹرولس اندر، ییٚلہِ یہِ أچھ روزِ حدوٗدس اندر، مگر کمہِ سۭتۍ؟ نکاح کرنہٕ سۭتۍ۔ تمی فرمو پروردگار عالمینن قرآن کریمس اندر، قل للمؤمنین یغضوا من ابصارہم۔ ٹاٹھۍ نبی، تُہۍ ؤنِو یِمن مومنن، تُہۍ کٔرِو یِمن خطاب، یِمن مومنن۔ اہن حض، میانہِ رب، ونُن کیٛاہ چھُکھ؟ دپُکھ، پننہِ چشمہٕ ٲسِو بۄن کُن تھاوان۔ غرض کیٛاہ، مقصد کیٛاہ، مُدعا کیٛاہ؟ حضور علیہ الصلوۃ والسلام فرماوان، دپان، فرمو ذاتِ پاکہِ حضرت اللہ جل شانہ، قل للمؤمنین یغضوا من ابصارہم۔ اے مومنو، پننہِ چشمہٕ تھٲیِو بۄن کُن۔ گویا کہِ یِمو چشمو مہٕ وٕچھِو بے حیٲیی، بدکٲری مہٕ وٕچھِو یِمو چشمو۔ نکاح چھُے ژےٚ گۄڈٕ بچاوان کمہِ نِش؟ یِمو بدکٲریو نِش، بے حیٲیو نِش۔ حضور علیہ السلامو کوٚر بیان، گۄڈٕنیُک چیٖز نکاح چھُے ہیٚچھناوان، گۄڈٕنیُک چیٖز نکاح چھُے بچاوان گۄناہ گٲری نِش، تاکہِ چانہِ چشمہٕ بنن پاک، تاکہِ چٲنۍ چشم بنن صالح، تاکہِ چانٮ۪ن چشمن گژھِ حفاظت، تاکہِ چانٮ۪ن چشمن بنہِ حفاظت۔ تو وقت کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو تہٕ دوستو، دوٚیِم چیٖز فرمو نبی پاک علیہ الصلوۃ والسلامو، فرمو تاکہِ تُہنٛز شرم گاہ گژھن پاک۔ میٲنۍ نبی پاک علیہ السلامو کوٚر بیان، فرمو یُس انسان دۄن چیٖزن ہٕنٛز دی مےٚ ضمانت۔ ٹاٹھۍ نبی، تِم کم زٕ چیٖز؟ دوٚپُن، پننہِ شرم گاہ ہٕنٛز، بیٚیہِ دی سُہ زبٲنۍ ہٕنٛز ضمانت، یعنی یِمو دۄیو چیٖزو سۭتۍ کرِ نہٕ گۄناہ، بدکٲری کرِ نہٕ کینٛہہ، بے حیٲیی کرِ نہٕ کینٛہہ۔ اہن حظ، میانہِ نبی، أمِس کیٛاہ فرموو؟ دوٚپُن، جنت میں جانے سے اس کو کوئی نہیں روکے گا۔ اے وقت کیو میانیو جوانو، نبی پاکن فرمو، نکاح چھُے ژےٚ گۄڈٕنیتھ بچاوان گۄناہ گٲری نِش، چانہِ چشمہٕ چھِ پاک گژھان گۄناہ گٲری نِش۔ دوٚیِم چیٖز، چٲنۍ شرم گاہ چھِ گژھان محفوظ۔ یعنی انسان چھُنہٕ وۄنۍ گۄناہن قریب گژھان، انسان چھُنہٕ وۄنۍ بے حیٲیی قریب گژھان کینٛہہ، انسان چھُنہٕ وۄنۍ بدکٲری قریب گژھان کینٛہہ۔ تو وقت کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو تہٕ دوستو، تمی فرمو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، فرمووُکھ ییٚمہِ ساتن اکھ خاتوٗن شامس کرِ ارادٕ، دپہِ بہٕ روزٕ نفل روزٕ، بہٕ تھاو نفلی روزٕ، بہٕ روزٕ روزدر۔ حضور علیہ الصلوۃ والسلامو کوٚر بیان، فرمووُکھ تیٖتِس کالس چھنہٕ تٔمِس روزٕ تھاونہِ جٲیز، تیٖتِس کالس چھُنہٕ تٔمِس روزدر بِہُن جٲیز۔ کۭتِس حظ کالس یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ فرمووُکھ اگر أمِس پنُن خاندار آسہِ حیات، اگر أمِس پنُن خاندار آسہِ حیات۔ وعن أبي هريرة رضي الله تعالى عنه أن رسول الله صلى الله عليه وسلم قال: لا يحل، یعنی حلال چھنہٕ أمِس خاندارنہِ روزٕ درنہِ۔ خاندارنہِ چھنہٕ حلال کم روزٕ؟ نفلی روزٕ، فرض روزٕ نہٕ کینٛہہ۔ ماہِ رمضان چہِ روزن چھُنہٕ أمِس اجازت ہیوٚن خاندارس، بلکہِ کمن روزن؟ نفل روزن منٛز۔ یعنی وۄنۍ دپہِ کانٛہہ خاندارِنۍ، کانٛہہ خاتوٗن دپہِ، بہٕ روزٕ ماہِ ذی الحجہ کٮ۪ن 10 دۄہن کیٛاہ؟ روزدر، یِم چھِ نفل روزٕ۔ مگر أمِس کیٛاہ فرمو نبی پاک علیہ السلامو؟ لا يحل، أمِس چھُنہٕ اجازت، لامرأة أن تصوم، أمِس چھُنہٕ توٚتام روزٕ درنہِ اجازت۔ کۭتِس کالس؟ وزوجها شاهد، اگر أمِس پنُن خاندار شٲہِد آسہِ، یعنی زِندٕ آسہِ، شاہد معنی زندہ۔ ییٖتِس کالس أمِس پنُن خاندار چھُ زِندٕ، حیات چھُس، أمِس خاندارنہِ چھُ کالے اجازت ہیوٚن گۄڈٕ کٔمِس؟ پننِس خاندارس۔ اے میانہِ شریٖکِ حیات، اے میانہِ قبلہٕ گاہ، مےٚ وَن بہٕ روزا پگاہ روزدر کِنہٕ نہٕ؟ اگر خاندار ونٮ۪س، آ، ژٕ ہیٚککھ پگاہ روزدر روٗزِتھ۔ خاندارس، اے میانہِ شریٖکِ حیات، اے میانہِ قبلہٕ گاہ، مےٚ وَن بہٕ روزا پگاہ روزدر کِنہٕ نہٕ؟ اگر خاندار ونٮ۪س، آ، ژٕ ہیٚککھ پگاہ روزدر روٗزِتھ، امہِ پتہٕ ہیٚکہِ خاندار نفل روزٕ ادا کٔرِتھ۔ اگر خاندارن اجازت دِتُس نہٕ کینٛہہ روزدر بیہنُک، مگر پتہٕ بیٖٹھ یہِ خاندارِنۍ روزدر۔ حضور علیہ السلامو فرمو، دوٚپُن، اگر أمِس خاندار وۄنۍ بُلایہِ حاجت خٲطرٕ دۄہس منٛز کُنہِ لٹہِ، یہِ دپہِ خاندارس، بہٕ چھسے روزدر، أمِس چھِ یِم روزٕ امی ساتہٕ پھٕٹراونہِ، مگر اطاعت چھس کرٕنۍ کٔمۍ سٕنٛز؟ خاندار سٕنٛز۔ یہِ چھِ أمِس کورِ لٲزم بنان، وٲجب بنان، فرض بنان اطاعت کرٕنۍ کٔمۍ سٕنٛز؟ پننِس خاندار سٕنٛز۔ تمی فرمو عن ام سلمہ رضی اللہ تعالیٰ عنہا، دپان فرمو حضرت ام سلمہ رضی اللہ تعالیٰ عنہا، دپان قالت قال رسول اللہ صلی اللہ علیہ وسلم، ایما امرأة ماتت وزوجها عنها راض۔ دوٚپُن، سۄ خاتوٗن ییٚمۍ انتقال پُرملال کوٚر، ییٚمہِ دُنیا درٛاے، مگر ییٚمہِ دُنیا نیرنہٕ برونٛٹھٕے اوس أمِس رٲضۍ پنُن خاندار، أمِس اوس نہٕ پنُن خاندار ناراض کینٛہہ، أمۍ اوس نہٕ پننِس خاندارس دِل دُکھومُت کینٛہہ، أمۍ ٲس نہٕ پننِس خاندارس دِل آزٲری کٔرمٕژ کینٛہہ۔ حضور علیہ الصلوۃ والسلامو فرمو، دخلت الجنہ، یہِ خاتوٗن گژھِ ڈائریکٹ جنت۔ یہِ خاتوٗن گژھِ ڈائریکٹ، ییٚمِس خاتوٗنہِ پنُن خاندار رٲضۍ آسہِ، ییٚمِس خاتوٗنہِ پنُن خاندار آسہِ رٲضۍ۔ تمی فرمو نبی پاک علیہ الصلوۃ والسلام، فرمووُکھ یُتُے یوت نہٕ کینٛہہ، دوٚپُکھ اگر دُنیاہس منٛز کٲنٛسہِ بشرس سجدٕ کرُن آسہِ ہا جٲیز، کٲنٛسہِ بشرس، کٲنٛسہِ خدایس ورٲے سجدٕ کرُن آسہِ ہا جٲیز چھُنہٕ۔ برٛونٛہمٮ۪ن اُمتن اوس سجدے تعظیمی کرُن جٲیز، یتھ اُمتس آو سجدے تعظیمی کرُن تہِ حرام۔ یہِ ہیٚکہِ نہٕ سجدے تعظیمی تہِ کٔرِتھ۔ فرمو نبی پاک علیہ السلامن، اگر کٲنٛسہِ خدایس ورٲے سجدٕ کرُن جٲیز آسہِ ہے، اہن حض میانہِ نبی، تیٚلہِ کیٛاہ بنہِ ہے؟ تیٚلہِ کٔمِس میلہِ ہے حُکم؟ دوٚپُن، خاندارنہِ دِمہٕ ہا حُکم۔ ہاے ہاے۔ خاندارنہِ دِمہٕ ہا حُکم، سۄ کرِن پننِس خاندارس سجدٕ۔ مےٚ دوٚپ، محبوبہ، امہِ سۭتۍ کیٛاہ گژھِ؟ دوٚپُن، خاندار سٕنٛز عظمت بیان کرن محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اے وقت چو میانیو بیٚنیو، کٔرِو یِمن حدیثن کُن نظر۔ خاتوٗن اکھ آیہِ در خدمت جناب محمد رسول اللہ۔ کوٚر عرض، ٹاٹھہِ نبی، مےٚ ؤنۍ تو خاندار سُنٛد کوٗتاہ چھُ حق؟ اورٕ ووٚتھُس محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپنس، اگر خاندارس پوٗرٕ بدنس آسہِ پاک وسان، یعنی زخمو سۭتۍ آسہِ بٔرِتھ اللہ، خوٗن آسہِ وسان خاندارس، پتہٕ اگر خاندارِنۍ پننِس خاندارس یہِ خوٗن زیٚیہِ سۭتۍ صاف کرِ، تو پتہٕ تہِ وسٮ۪س نہٕ پننِس خاندار سُنٛد حق نکھٕ۔ أسۍ چھِ خاندارنہِ کیٛاہ سمجھ پنُن خاندار؟ أسۍ چھِ خاندارنہِ کیٛاہ چھُ باسان پنُن خاندار؟ أسۍ چھِ خاندارنہِ کیٛاہ چھُ باسان پنُن شوہر؟ میٲنۍ بیٚنی، ژےٚ چھے وۄنۍ اطاعت کرٕنۍ کٔمۍ سٕنٛز؟ پننِس خاندار سٕنٛز۔ اگر خاندار رٲضۍ اوسُے، رٲضۍ چھُے ذاتِ پاکہِ حضرتِ۔ مگر یِمن خاندارن تہِ پزِ سونٛچُن، اسہِ چھنہٕ کانٛہہ داے گرٕ أنمٕژ کینٛہہ، اسہِ چھنہٕ کانٛہہ غلام گرٕ أنمٕژ کینٛہہ، اسہِ چھنہٕ کانٛہہ کنیز گرٕ أنمٕژ کینٛہہ، اسہِ چھُنہٕ کانٛہہ موہنیو گرٕ اوٚنمُت کینٛہہ۔ وۄنۍ کرِ کٲم تہٕ صفٲیی کرِ، باقٕے چیٖز تمہِ خٲطرٕ چھنہٕ۔ تیٚلہِ کیٛاہ فرمو جناب محمد رسول اللہ؟ قرآنن کوٚر بیان، دوٚپُن، ہن لباس لکم وانتم لباس لہن۔ دوٚپنَے، اے مردا، یہِ خاتوٗن چھے چٲنۍ لباس، یہِ خاتوٗن چھے چٲنۍ لباس، یُتھ نہٕ اتھ لباسس بے قدری کرکھ۔ ییٚتہِ اگر وٕنۍ میٲنۍ عزیز درٛاے سالس، گۄڈٕ وٕچھمو 10 لٹہِ بہٕ چھُسا ٹھیٖک کِنہٕ لباس چھُما سجان کِنہٕ۔ گوٚو اتھ لباسس چھُنہٕ ساسہٕ ہیوٚر قۭمتھ کینٛہہ، 2000 ہیوٚر قۭمتھ کینٛہہ، 3000 ہیوٚر قۭمتھ کینٛہہ، 10,000 ہیوٚر قۭمتھ کینٛہہ۔ ییٚتہِ آو مہر لیکھنہٕ، اتھ لباسس گوٚو قۭمتھ۔ اللہ اکبر۔ اتھ آو مہر لیکھنہٕ۔ مہر۔ کوتاہ؟ 5 لچھ، 3.5 لچھ قریب قریب گٔے مہر۔ گویا وۄنۍ کوٗتاہ قۭمتی چھُ لباس؟ اتھ لباسس کیٛاہ چھُ وۄنۍ کرُن؟ فرمووُکھ، یہِ لباس چھُ رچھُن، یہِ لباس چھُ رچھُن۔ اگر کُنہِ ساتن غلطی گژھِ، مارٕنۍ چھنہٕ، طلاق چھُنہٕ دیُن، گرِ چھنہٕ کٔڑِتھ ژھٕنٕنۍ کینٛہہ، تیٚلہِ کیٛاہ؟ فرموو نبی پاک علیہ السلام، گژھِ کُنہِ ساتن ہیوٚر بۄن۔ ناقص العقل چھِ زنان، خطا ہیٚکہِ گٔژھِتھ، غلطی ہیٚکہِ گٔژھِتھ، لغزش ہیٚکہِ گٔژھِتھ۔ امہِ پتہٕ کیٛاہ چھُ کرُن؟ فرمووُکھ، أمِس چھُنہٕ لایُن کینٛہہ، بلکہِ کیٛاہ چھُ کرُن؟ درگُزر چھُ کرُن، معاف چھُ کرُن۔ أمِس چھُ درگُزر کرُن، معاف کرُن چھُ پسند ذاتِ پاکِ حضرت۔ تمی فرموو کائناتُک پیغمبر علیہ الصلوۃ والسلام فرموون، اکمل المؤمنین ایمانا احسنهم خلقا۔ فرمووُکھ، ایمان والٮ۪ن منٛز چھُ بہترین انسان سُے ییٚمِس اخلاق آسن رٕتۍ۔ سبحان اللہ۔ یُس کردارن رُت آسہِ، یُس اخلاقن رُت آسہِ، یُس گفتارن رُت آسہِ، یُس مخلوقس سۭتۍ رٕتۍ پٲٹھۍ پیش آسہِ۔ یِوان حضور علیہ الصلوۃ والسلام کوٚر بیان، فرمووُکھ، یُتُے یوت نہٕ کینٛہہ، وخیارکم خیارکم لنسائہم۔ فرمووُکھ، بلکہِ چھُ بہترین انسان یِمو منٛز سُے یُس پننہِ گرٕ واجنہِ سۭتۍ حسنِ سلوک آسہِ کران، رُت سلوک آسہِ کران، پننہِ گرٕ واجنہِ سۭتۍ نرم کلام آسہِ کران۔ بہترین انسان دِتُکھ سُہ قرار۔ تمی کوٚر قرآنن بیان، وعاشروہن بالمعروف۔ فرمووُکھ، پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ ٲسِو کران رُت سلوک۔ فرمووُکھ، وعاشروہن بالمعروف، پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ ٲسِو کران رُت سلوک، پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ ٲسِو کران بہترین سلوک، بلکہِ گرٕ واجنٮ۪ن ہُنٛد خرچہٕ چھُ کٔمِس لٲزم؟ خاندارس۔ گرٕ واجنہِ ہُنٛد خرچہٕ چھُ کٔمِس؟ خاندارس۔ پروردگار کران بیان سورہ بقرہ اندر، دپان، وعلی المولود لہ رزقہن وکسوتہن بالمعروف۔ فرمووُن، بچن ہٕنٛدۍ پلو، بچن ہُنٛد کھیوٚن چیوٚن چھُ ذمہٕ کٔمِس؟ خاندارس۔ بلکہِ یہِ آسہِ احسن طریقس پٮ۪ٹھ یِمن پٮ۪ٹھ خرچ کران، یعنی دل کھوٗلِتھ آسہِ پننِس اہل و عیالس پٮ۪ٹھ کیٛاہ کران؟ خرچ کران۔ کنجوسی آسہِ نہٕ لاگان، بخیلی آسہِ نہٕ کران۔ اے وقتہٕ کیو میانیو جوانو، بیٛاکھ گٔے قناعت کرٕنۍ۔ قناعت کرٕنۍ چھِ سنت جناب محمد رسول اللہ، لیکن پننِس اولادس پٮ۪ٹھ خرچ کرُن، پنُن اولاد کھیاوناوُن تہٕ چاوناوُن۔ حضورو فرمو صلی اللہ علیہ وسلمو فرمووُکھ، یہِ پننہِ خٲطرٕ آسہِ مرد کران پسند، سُہ ٲسِن پننہِ گرٕ واجنہِ ہٕنٛدِ خٲطرٕ تہِ۔ ییٚلہِ نہٕ حقہٕ وٲلِس حقٕے میوٗل، لڑٲے گٔے۔ ییٚلہِ نہٕ حقہٕ وٲلِس میوٗل حقٕے، کیٛاہ گٔے؟ لڑٲے۔ ییٚلہِ گرٕ واجنہِ حق دی برابر، لڑٲے گژھِ نہٕ، فساد گژھِ نہٕ کینٛہہ۔ عائشہ صدیقہ آیہِ در خدمت جناب محمد رسول اللہ۔ أمی کوٚر عرض، دوٚپُن، میانہِ محبوب علیہ السلام، مےٚ ؤنِو، خاتوٗنن کٔمۍ سُنٛد چھُ دُنیاہَس منٛز ساروی کھۄتہٕ زیادٕ حق؟ خاتوٗنن کٔمۍ سُنٛد چھُ دُنیاہَس منٛز ساروی کھۄتہٕ زیادٕ حق؟ حضرت نبی پاک علیہ السلام ؤتھِس، اے عائشہ، خاتوٗنن چھُ دُنیاہَس منٛز ساروی کھۄتہٕ زیادٕ حق پننِس خاندارس۔ کٔمۍ سُنٛد؟ خاندارنہِ ووٚن خاندارن، دوٚپنس، دۄن دۄہن چھُے مالیُن گژھنس اجازت، یہِ چھِ بیٚہوان ژۄن دۄہن، یہِ چھِ بیٚہوان ہفتس، یہِ چھِ بیٚہوان رٮ۪تہٕ وادن، مگر اجازت چھُ کٔژن دۄہن؟ وَن، أمۍ کوٚرا اَتٮ۪تھ خاندار ناراض کِنہٕ أمۍ کوٚر رٲضۍ؟ أمِس میوٗل خاندار سٕنٛدِ طرفہٕ دۄن دۄہن اجازت۔ یہِ گٔژھ نہٕ وۄنۍ مالنہِ گرس منٛز مٲلِس وَنٕنۍ، "مالو، میں تیسرے روز بیٹھنے کے لیے یہاں نہیں آئی ہوں۔" مول دَپٮ۪س، "کیٛازِ؟" دَپٮ۪س، "مےٚ چھُنہ خاندارن ووٚنمُت دۄن دۄہن بِہِو۔" وۄنۍ اگر أمِس مول کرِ زور، دَپٮ۪س، "وۄنۍ بیٚہہ راتس۔" مگر أمِس چھُ گۄڈٕ اجازت ہیوٚن کٔمِس؟ ہاے ہاے۔ أمِس چھُ اجازت گۄڈٕ خاندارس۔ بہٕ بیٚہما ترٛیٚیمہِ رٲژ کِنہٕ؟ اگر خاندار ونٮ۪س بیٚہہ تو کوئی گناہ، اگر خاندار ونٮ۪س نہ یہِ واپس، أمِس چھُنہٕ اتٮ۪تھ مٲلۍ سُنٛد مانُن، نہ، نہ، نہ۔ أمِس چھُنہٕ اتٮ۪تھ ماجہِ ہُنٛد مانُن، أمِس چھُنہٕ اتٮ۪تھ بٲے سُنٛد مانُن، أمِس چھُنہٕ اتٮ۪تھ پننہِ بیٚنہِ ہُنٛد مانُن کینٛہہ۔ تیٚلہِ کیٛاہ؟ أمِس چھِ اتٮ۪تھ اطاعت کرٕنۍ کٔمۍ سٕنٛز؟ پننِس خاندار سٕنٛز۔ فرما بردٲری کرٕنۍ خاندار سٕنٛز۔ دین سمجھو، دین سمجھو۔ عائشہ، مےٚ ؤنِو، خاندارنہِ کُہُنٛد حق چھُ دُنیاہَس منٛز ساروی کھۄتہٕ زیادٕ حق؟ دوٚپنَس، أمِس چھُ پننِس خاندار سُنٛد۔ اورٕ ؤژھ عائشہ صدیقہ رضی اللہ عنہا، دوٚپنَس، میانہِ نبی علیہ السلام، مےٚ ؤنۍتو، مردس کٔمۍ سُنٛد چھُ دُنیاہَس منٛز ساروی کھۄتہٕ زیادٕ حق؟ کٔمۍ سُنٛد چھُ؟ مٲلِس تہٕ ماجہِ۔ کٔمۍ سُنٛد؟ مردس چھُ دُنیاہَس منٛز کٔمۍ سُنٛد حق زیادٕ؟ خاندرٕ برونٛٹھ تہِ، خاندرٕ پتہٕ تہِ۔ مگر لڑکہٕ چھُ گژھان أکسٕے فیورس کُن۔ یا گژھِ خاندر کٔرِتھ مٲلِس ماجہِ کُنُے، خاندارنہِ ترٛایہِ یکطرف۔ یا گژھِ خاندارنہِ کُنُے تہٕ مٲلِس ماجہِ چھُ ترٛاوان یکطرف۔ نہ، نہ، أمِس چھُ نبی پاک علیہ السلامو فرمومُت، ژےٚ چھُے خاندرٕ برونٛٹھ تہِ زیادٕ حق کٔمۍ سُنٛد؟ خاندرٕ پتہٕ تہِ ساروی کھۄتہٕ زیادٕ حق گۄڈٕ کٔمۍ سُنٛد؟ یہِ پزِ یِمن کورٮ۪ن سونٛچُن، یہِ پزِ یِمن أزچٮ۪ن لڑکِیَن سونٛچُن، یِم پننٮ۪ن خاندارن چھِ پننٮ۪ن مالٮ۪ن نِش کران جُدا۔ یۄس گرٕ واجٮ۪نۍ یتھ پٮ۪ٹھ گژھِ آمادٕ، پننِس خاندارس دپہِ، یہِ مول کیٛاہ چھُے، یہِ موج کیٛاہ چھے؟ بہٕ چھسس دپان، میٲنۍ بیٚنی غلط چھےٚ کران، میٲنۍ کوٗری غلط چھےٚ کران، ژٕ چھکھ حدیثس کران ادلہِ بدل۔ نہ، نہ، أمِس ون، گۄڈٕ چھے ژےٚ خدمت کٔمۍ سٕنٛز کرٕنۍ؟ ہاے، ہاے، ہاے۔ ییٚلہِ خاندارِنۍ أمِس امہِ آیہِ کلام کرِ، أمِس خاندارس گژھِ نہ پننہِ خاندارنہِ ہٕنٛز ماے، أمِس گژھِ نہ پننہِ خاندارنہِ ہُنٛد محبت۔ ییٚلہِ أمِس یہِ پازِٹِو آسہِ سونٛچ، دپٮ۪س، نا، اسہِ کیٛاہ کوٚر وۄنۍ أمِس مٲلِس تہٕ ماجہِ؟ مےٚ کیٛاہ کوٚر وۄنۍ أمِس ہشہِ تہٕ ہیہرس؟ بہٕ نیرٕ الگ تہٕ بہٕ بیٚہمہٕ ہوکُن تہٕ یوکُن۔ الگ نیرٕنۍ چھنہٕ پام، گناہ نہیں ہے، گناہ نہیں ہے۔ لیکن بہٕ چھسے ونان، یہِ زن آز گژھان چھُ، یہِ زن آز وٕنکٮ۪ن بنان چھُ، لڑکہٕ چھُ گژھان 100% کٕہٕنٛدِس فیورس کُن۔ یا گژھِ خاندارنہِ کُن، نتہٕ گژھِ مٲلِس ماجہِ کُن، بلکہِ أمِس چھُ دۄنوَے کیٛاہ تھاوٕنۍ؟ برابر۔ خاندارنہِ ہُنٛد حق تہِ چھُس ملحوظ نظر، مگر یورٕ چھُس مٲلِس ماجہِ ہُنٛد حق تہِ ملحوظ۔ مےٚ دوٚپ، باے میانہِ گوٚبرا، ژٕ نا گژھکھ خاندرس لایق پانہٕ کینٛہہ، مگر چانہِ باپتھ چھِ چٲنۍ مٲلۍ چانہِ خٲطرٕ واریاہ مشقت تُجمٕژ، واریاہ محنت کٔرمٕژ، واریاہ سٹرگل کوٚرمُت۔ سُہ تھاو مدِ نظر، پتہٕ انُن ژٕ گرٕ واجٮ۪نۍ، أمۍ سٕنٛدۍ حقوٗق تہِ تھاو مدِ نظر۔ اخلاق سان یہِ پننہِ گرٕ واجنہِ پیش۔ گۄناہ اللہ، پنٕنۍ گرٕ واجٮ۪نۍ تھاوُن خۄش، أمِس دِ ٹایم، أمِس نِش بیٚہہ پہرا۔ اگر ژٕ 12 گٲنٛٹن چھُکھ کران کٲم، 12 گٲنٛٹن منٛز کر 1 گٲنٛٹہٕ یُس ژٕ گرٕ واجنہِ سۭتۍ۔ پتہٕ کڑ بیٛاکھ 2 گٲنٛٹہٕ یِم ژٕ پننِس مٲلِس ماجہِ سۭتۍ۔ فتنہٕ گژھن نہٕ، فساد گژھن نہٕ کینٛہہ۔ نکاح چھُ یِوان ژۄن چیٖزن پٮ۪ٹھ کرنہٕ۔ بہٕ کرٕ بیان تہٕ بہٕ سپدٕ رۄخصت۔ حضور علیہ الصلوۃ والسلام فرمو، یا چھُ یِوان وٕچھنہٕ دیندٲری چھسا۔ تتھ کوٚر اسہِ چھُٹی، وۄنۍ دیندٲری چھُنہٕ وۄنۍ وٕچھان کانٛہہ، الا ماشاء اللہ۔ یِم وٕچھن وٲلۍ چھِ تِم چھِ وٕچھان، لیکن اکثریت چھِ کوکُن گژھان؟ دُنیاہس کُن۔ حضورو فرمو، یا چھُ یِوان وٕچھنہٕ دیندٲری چھا، یا یی وٕچھنہٕ حُسن چھُسا، یا یی وٕچھنہٕ حُسن چھا لڑکی، یا یی وٕچھنہٕ مال کیٛاہ چھس، کاسٹ کیٛاہ چھس، ذات کیٛاہ چھس۔ یہِ چھا صحیح؟ نبی پاک علیہ الصلوۃ والسلامو کوٚر بیان، فرمووُکھ، بہتر چھو دیندار۔ بہتر چھو دیندار۔ مبارک کوٚرُکھ تٔمِس انسانس، ییٚمِس دیندار خاتوٗن باگٕنۍ، ییٚمِس حیادار خاتوٗن باگٕنۍ آیہِ، ییٚمِس پردٕ واجیٚنۍ خاتوٗن باگٕنۍ آیہِ، تٔمِس کوٚرُکھ مبارک۔ فرمووُکھ، ییٚمِس دیندار خاتوٗن آیہِ، سُہ چھُ دُنیاہَس منٛز تہِ کامیاب تہٕ کیازِ؟ یہِ دیندار خاتوٗن چھِ آسان پننِس خاندار سٕنٛز خیر خواہ۔ حضور علیہ السلامو فرمو، ییٚمہِ خاتوٗنہِ ژۄن چیٖزن کٔر رٲچھ۔ گۄڈٕنیُک چیٖز، خاندار انہِ کمٲیِتھ پنُن سیلری، ییٚمِس آسہِ تنخواہ، ییٚمِس آسہِ، یہِ دِیہِ کٔمِس؟ پننہِ خاندارنہِ اتھِ امانت، بطور امانت۔ دَپٮ۪س، یہِ چھُے امانت، یہِ تھٲیزِ أتھۍ۔ یہِ خاندارِنۍ کرِ اتھ امانتس رٲچھ۔ کیٛاہ کرِ؟ اگر أمِس کُنہِ ساتن امہِ منٛز ضروٗرت پیوٚو، یہِ کرِ پننِس خاندارس انفارم، کال کرٮ۪س، مےٚ حض چھُ ییٚمہِ منٛز رۄپیس 500 ضروٗرت، چون چھا اجازت؟ امانت کون چھُ؟ خاندار۔ مےٚ چھا اجازت ییٚمہِ منٛز رۄپیس 500 خرٕچ کرنس کِنہٕ؟ خاندار اگر ونٮ۪س کر تو کوئی گناہ نہیں، ونٮ۪س نہ کِہیٖنۍ چھُنہٕ کرٕنۍ۔ کبھی نہیں نکالنا۔ یہِ چھُ أمِس گۄناہ۔ دوٚیِم چیٖز، خاندار نیرِ کامہِ، یہِ کرِ خاندار سٕنٛدِ نیرنہٕ پتہٕ پننِس عصمتس حیا، پردٕ کرِ۔ غٲرن دی نہٕ اجازت اندر اژنس۔ فرمووُکھ، یِم گٔے زٕ چیٖز۔ ترٛیٚیِم چیٖز، یہِ خاندارِنۍ کرِ پانٛژن وقتن نٮ۪مازن۔ تِم چھِ اَسہِ ترٛامژٕ، سانیو خاندارنیو چھِ تِم پانٛژھ وقت نٮ۪ماز ترٛامژٕ، تِمو چھِ چھُٹی کٔرمٕژ تَتھ۔ ترٛیٚیِم چیٖز، ژوٗرِم چیٖز، ییٚلہِ أمِس خاندار اورٕ یِیہِ کامہِ پٮ۪ٹھ، کُنہِ تہِ کامہِ پٮ۪ٹھ، بزنس پٮ۪ٹھ یا کامہِ پٮ۪ٹھ یا دُکان پٮ۪ٹھ یا what ever, یہِ کمہِ کامہِ پٮ۪ٹھ یِیہِ، ییٚلہِ یہِ گرٕ واتہِ، یہِ گٔژھ نہٕ خاندارس برونٛٹھ کنہِ بُتھ اویزان تھاوٕنۍ۔ نہ، نہ، نہ۔ بلکہِ گٔژھ یہِ خاندارس تھکُن ژٔلراوٕنۍ۔ بلکہِ گٔژھ یہِ خاندارس کیٛاہ؟ تھکُن ژٔلراوٕنۍ۔ حضوٗرو فرمو، خاندارِنۍ چھِ سکوٗن۔ کیٛاہ چھِ؟ خاندارنہِ وٕچھِتھ گژھِ دِلس کیٛاہ میلُن؟ سکوٗن تہٕ اطمینان۔ خاندارنہِ برونٛٹھ کنہِ ییٚلہِ ژٕ بیٚہکھ، ژےٚ گژھن سٲری تھکاوٹ، سٲری پریشٲنی کیٛاہ گژھنہِ؟ دوٗر گژھنہِ۔ مگر از چھُ اُلٹہٕ، اورٕ چھِ پریشٲنی ژور۔ ییٚلہِ گرٕ واژٕ، ییٚلہِ مرد گرٕ ووت، خاندارنہِ ونٮ۪س بیٚیہِ 100۔ ژور تہٕ 100 کٔژ گٔے؟ 104 پریشٲنی آیہِ۔ وۄنۍ چھُنہٕ یہِ دوٚیمہِ دۄہ سُلہِ یِوان گرٕ۔ نہ، نہ۔ یہِ چھُ یا یی یہِ اورٕ کھۄفتن پٔرِتھ، نتہٕ یی یہِ بتہٕ اورے کھٮ۪تھ، نتہٕ چھُ اورٕ یِوان یہِ تمہِ ساتہٕ ییٚلہِ خاندارِنۍ چھِ شۄنٛگمٕژ آسان۔ یا تہِ چھُنہٕ پتہٕ یہِ سُلہِ وۄتھان، پتہٕ شۄنٛگہِ یہِ، یا تہِ چھُ یہِ کمرس منٛز اژان تمہِ ساتن ییٚلہِ خاندارنہِ نِندٕر چھِ پیٚمٕژ آسان۔ وۄنۍ چھُنہٕ أمِس خاندارنہِ سۭتۍ دِل لگی، وۄنۍ چھُنہٕ أمِس سکوٗن میلان، وۄنۍ چھُنہٕ أمِس اطمینان میلان کینٛہہ۔ کیٛازِ؟ أمۍ ییٚلہِ أمِس دٲدۍ کانٛگٕر بیٛاکھ ؤنۍ، أمِس چھَنہ دۄہس پننی پریشٲنی۔ ییٚلہِ یہِ گرٕ ووت، اَتہِ گٔے نٔو پریشٲنی۔ کیٛاہ سا؟ از ووٚن مےٚ چانہِ ماجہِ یِتھ پٲٹھۍ، از کوٚر چٲنۍ مٲلۍ یِتھ کٔنۍ، وۄنۍ کوٚر چانہِ بیٚنہِ یِتھ پٲٹھۍ، وۄنۍ کوٚر چٲنۍ بٲے یِتھ پٲٹھۍ۔ ہاں؟ بہٕ ٲسٕس پَلو چھَلان، تٔمِس لوٚگ باٹہِ سۭتۍ زیٖر، سۄ گٔے بٲٹی۔ عمدن قصدن کوٚرُن، ہاں؟ یِم زَن فتنہٕ وٕنکٮ۪ن بَنان چھِ۔ بہٕ ٲسٕس چاے پھِران، موج ٲس کران چٲنۍ کَتھٕ، سۄ ٲس وَنان، مےٚ لٲگِتھ ہُمِس، لٲگِتھ مے، گٔے لڑٲے۔ ہاں؟ چٲنۍ بیٚنہِ ٲس کران کَتھٕ، سۄ ٲس وَنان، ہُمِس لٲگِتھ مے، گٔے لڑٲے، گوٚو فتنہٕ۔ یعنی أمۍ خاندارنہِ أنۍ تیٖژ پریشٲنی، ترٛاین کٔمِس؟ گرٕکِس خاندارس۔ وقت چھُ واتان، یہِ خاندار چھُ گژھان ڈپریشنس منٛز، یہِ خاندار چھُ گژھان پریشٲنی منٛز، یہِ خاندار چھُ گژھان بڑٕ خطرناک اندازس منٛز۔ یہِ وقت چھُ واتان، یہِ چھُ پننہِ گرِ ژلان، یا کرِ سوسایڈ، اللہ تعالیٰ بچٲیِن، یا چھُ یہِ بیٚیہِ کینٛہہ کران۔ کیٛازِ؟ ییٚلہِ نہٕ یہِ روٗد، نہ روٗد یہِ ہورُک، نہ روٗد یہِ یورُک۔ مگر کرناوان کۄس چھَس؟ خاندار۔ یِم ٲسۍ بٲے زٕ، یِم ٲسۍ خۄش تہٕ خۄشحال زندگی گُزاران۔ ییٚلہِ گُزاران گُزاران گٔے، اَمہِ پتہٕ آیہِ یِم، دوٚپنکھ، ہتا، یِم ؤتھۍ، یہِ اکھ خاندارا ووتُس، دوٚپنس، شُکُر الحمدللہ، أسۍ چھِ بٲے بارٕنۍ بڑٕ رٕتۍ، أسۍ چھِ اصل پٲٹھۍ زندگی گُزاران۔ خاندارِنۍ ؤژھٕس، دوٚپنس، یہِ چھُو نہٕ باین دۄن پانہٕ ؤنۍ کینٛہہ، یہِ چھُو سانہِ سۭتۍ۔ یہِ چھُو، یعنی ییٚلہِ أسۍ چھِو ٹھیٖک، یعنی نۄشہِ زٕ، خاندارنہِ زٕ، ییٚلہِ یِم ٹھیٖک چھَو، تیٚلی چھِو تُہۍ تہِ بٲے بارٕنۍ ٹھیٖک۔ دوٚپنس، ژٕ کیٛاہ وَنان؟ اَسہِ چھُ بٲے بارٕنۍ یِتھ پٲٹھۍ مۄٹھ۔ دوٚپنس، اچھا؟ دوٚپنس، آ۔ منٛزٕ گوٚو کالا، یہِ گٔے پُجس، أمۍ أنۍ بَکہِ وَچہِ زٕ، یِمَے رَنن۔ ییٚلہِ رَنن، یہِ گٔژھ شامَس خاندارَس۔ دوٚپنس، آز اَنے بَکہِ وَچہِ، أمۍ ترٛٲوی چٲنِس لۄکٹِس، چٲنِس نیٚچوِس ترٛٲوٕن لۄکٕٹ تہٕ میٲنِس ترٛٲوٕن۔ ہُہ کیٛاہ کرِ؟ ہُمِس گوٚو نا نار، دوٚپُن، ہتا أسۍ ہے یِکوَٹَے زینان، أسۍ ہے خرچاوان یِکوَٹَے، لۄکٕٹ ہُمِس ترٛٲوٕن لۄکٕٹ، بکوَچ کیٛاہ چھِ آسان؟ یِم چھَنا ہِشے؟ عقل کوٚت گٔے؟ مۄکلے نا، گٔے نا پھُس۔ بور زنانہِ ہُنٛد کن برُن چھا، یہِ چھا سہل کتھا؟ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ کٔرِن رحم۔ یہِ چھا سہل کتھا؟ زٔنۍ ییٚلہِ کن چھِ بران، اللہ اکبر، اتہِ چھُ پریشان، تتہِ چھُ خدا کی قسم انجینئر تہِ فیل، تتہِ چھِ تمام ڈاکٹر تہٕ فلاسفر فیل، تتہِ چلہِ نہٕ مردس کینٛہہ۔ ییٚلہِ نہٕ بادشاہ آو، دوٚپنس، بادشاہ، ہوسا مٔتِتھ، دوٚپنس، شُکر کر، مےٚ دوٚپ زٔنۍ ما آیہِ۔ دوٚپنس، شُکر کر۔ یہِ چھُ زنہِ ہُنٛد مکرِ ظن بڑٕ خطرناک۔ اس لیے حضورو فرموو، یہِ چھُ حج۔ سیوٚد کرنٕچ کٔرۍزٮ۪ن نہٕ کوٗشِش، یہِ ییٚمہِ آیہِ چھے، تَمی آیہِ تھٲیزٮ۪ن۔ ہتہٕ حض، مےٚ چھُ اَنُن فلٲنی چیٖز۔ اَدٕ کیٛاہ اَنو، کینٛہہ چھُنہٕ پرواے، مہ ہےٚ ٹینشن۔ وُنہِ چھُ اَننَے آسان، ہُمۍ چھِ آسان لڑٲے خانٛدارن ژھُنمٕژ۔ ہے، ژٕ چھَکھ دۄہے مےٚ تُلان پریشٲنی۔ ہتا وُنہِ نے اوٚنُے، وُنہِ نے گوٚو۔ دَپُس، کینٛہہ چھُنہٕ پرواے، اَنوے، کینٛہہ چھُنہٕ، ٹایمَس پٮ۪ٹھ اَنوے، اَدٕ حض کینٛہہ چھُنہٕ۔ ہتہٕ حض کٔرِتھ کٔرٕتھ کَتھ۔ وٕچھ، أمِس خانٛدارِس چھُ یُتُے ضروٗرت۔ خانٛدار ییٚلہِ أمِس رٕتۍ پٲٹھۍ کَرِ نا کَتھ، دَپٮ۪س، اَدٕ کیٛاہ، کینٛہہ چھُنہٕ پرواے، بہٕ اَنَے۔ چانہِ کھۄتہٕ چھا؟ دُنیاہَس کَرٕ بہٕ فان۔ یہِ نا زَن خانٛدرٕ برونٛٹھ چھُ وَنان أمِس۔ یہِ زَن خانٛدرٕ برونٛٹھ چھُ أمِس وَنان، ہتا چانہِ خٲطرٕ وَن ژٕ مےٚ، ژٕ کَتھ چھُے گژھُن، ژےٚ کوٚت چھُے گژھُن؟ پَتہٕ ییٚلہِ خانٛدر کوٚر، ہۄ چھَس دَپان، ہتا ژےٚ اوسُکھ خانٛدرٕ برونٛٹھ مےٚ کَم تام پَلاو کھاوان، آز کوٚت گٔے تِم پَلاو؟ یِم کَتھ زَن کَرٮ۪کھ ژےٚ خانٛدرٕ پَتہٕ۔ ژےٚ کیٛاہ پرابلم گژھِ؟ اَہَن حض، یِم چیٖز زَن وَنٮ۪کھ ژےٚ أمِس کَتھ؟ خانٛدرٕ پَتہٕ تہِ، یہِ زَن أمِس ژٕ خانٛدرٕ برونٛٹھ اوسُکھ وَنان، ہے وَلہٕ کینٛہہ چھُنہٕ پَرواے، ژٕ وَن مےٚ کوٚت چھُ گژھُن، کیٛاہ چھُ کَرُن، کِتھ پٲٹھۍ چھُ کَرُن؟ ٹھیٖک؟ یہِ ہٮ۪کو نہٕ أمِس خانٛدرٕ پَتہٕ ؤنِتھ۔ اَتھ منٛز کیٛاہ پرابلم چھِ؟ اَتھ منٛز کیٛاہ چھُ ٹینشن؟ نہ، خانٛدرٕ پَتہٕ چھُنہٕ أمِس سۭتۍ یہِ اَمہِ آیہِ کلام کَران، اَمہِ آیہِ چھُنہٕ أمِس سۭتۍ یہِ گُفتار کَران کینٛہہ۔ یہِ چھُ رویے بدلان، یہِ چھُ اختیارٕے بدلان، یہِ چھُ أمۍ سُنٛد فیسٕے بدلان۔ وقت چھُ واتان، اَتھ کیٛاہ چھُ گژھان؟ لڑٲے۔ اس لیے یہِ وَنہِ کینٛہہ چھُنہٕ پرواے، أمِس چھُ صرف وَنُن، اَدٕ کیٛاہ ٹھیٖک چھُ، کینٛہہ چھُنہٕ۔ پَتہٕ مہ اَنتَس ژٕ کینٛہہ، قسم بخدا چھُسَے وَنان، مہ اَنُس کِہیٖنۍ، یہِ وَنی نہٕ کِہیٖنۍ۔ ییٚلہِ ژٕ أمِس وَنَس، اَدٕ کیٛاہ کینٛہہ چھُنہٕ پرواے، اَنوے۔ نَتہٕ اگر ژٕ أمِس گۄڈَے ووٚنُتھ، دٕنہٕ رٮ۪تھ یِمَے پنٛنہِ شانہٕ تہِ، أمِس تہِ گٔے نفرت، ہُمِس تہِ گٔے نفرت، مۄکلیو گوٚو ختم کھیل۔ اس لیے کٔرِو کٲم، نبی پاک علیہ الصلوۃ والسلام فرمو، خاندارنٮ۪ن دِیِو پنُن عزت، یِمن دِیِو وقار۔ حضرت عائشہ صدیقہ رضی اللہ عنہا فرماوان، دپان، مردن چھُ ساروی کھۄتہٕ زیادٕ حق کٔمۍ سُنٛد؟ پننِس مٲلِس تہٕ خاندارنہِ چھُ حق پننِس خاندار سُنٛد۔ یِمن ماجن بیٚنٮ۪ن چھُس نصیحت کران، اڑٮ۪ن بوے زٲنِتھ، یِم ماجہِ میانہِ اڑٮ۪ن نیٚچوٗ زٲنِتھ، یِم کرن یِمن کتھن پٮ۪ٹھ عمل، کیازِ یہِ چھِ ازدوٲجی زندگی۔ یِمن باین چھُس کران نصیحت، بہٕ کیٛاہ نصیحت کرٕ یِمن، بلکہِ بہٕ چھُس پانہٕ نصیحتس قٲبِل۔ بہٕ چھُس دپان، مےٚ کرِ نا کانٛہہ نصیحت، البتہ یِمن چھُس ونان، پننٮ۪ن گرٕ واجنٮ۪ن دیٖزیو عزت تہٕ وقار۔ یِمن چھُ عزت دیُتمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اڑٮ۪ن گرٕ واجنٮ۪ن وُچھُم مار دِوان پنٕنۍ خاندار، چوب دِوان پنٕنۍ خاندار، گرِ کھکھرِ کڑان پنٕنۍ خاندار۔ نہ، نہ، منع کوٚر محمد رسول اللہ۔ اللہ تعالیٰ دیٖنو وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔